یا اللہ، لوٚتُے پٔرِو۔ ییٖژاہ تہِ ہٮ۪کَتھ چھِ، اَسہِ تہِ آسہِ تہٕ پَرواے نہٕ۔ کوٚرُتھ خلقتِ عالم طبیبا۔ کوٚرُتھ خلقتِ عالم ؤنِو تاپ یِژھٕے حِکمتا کیٛاہ؟ کوٚرُتھ خلقتِ عالم۔ یِتھ پٲٹھۍ مہٕ ؤنِو، دَمہٕ دار ؤنِو، تُہۍ ٲسِو وَنان، یہِ تۄہہِ ہٮ۪کَتھ چھِ۔ حِکمتا کیٛاہ؟ قدرت۔ اکی آوازِ شفا۔ سورُے شفا۔ تَلہٕ حض ؤنِو مےٚ سۭتی معجوٗن۔ جان کیٛاہ موزوٗن جان کیٛاہ موزوٗن معجوٗن۔ معجوٗن۔ کانٛہہ حکیٖم مہنو، کانٛہہ حکیٖم یہِ قانوٗن زانہِ کانٛہہ حکیٖم مہنو، کانٛہہ حکیٖم۔ اَتہِ کھٮ۪وان جالہِ نوس۔ قیاس فِکرِ ہُنٛد، تَلہٕ حض ؤنِو خطا، ارسطو خطا۔ ارسطو اَتہِ کھٮ۪وان جالہِ نوس۔ ارسطو خطا، قیاس فِکرِ ہُنٛد۔ ارسطو۔ ڈیٖشِتھ پرٛتھ مرکبا نفع مفرد نفع۔ تھوٚد پہمتھ روٗزِو، بہٕ کَرٕ نہایت مۄختصر، کیٛازِ تُہۍ سَمیو سُلے تہٕ مےٚ چھُ خیال اَمیُک، تہٕ تۄہہِ تہِ گژھِ ژیر گژھُن تہٕ مےٚ تہِ گژھِ نہٕ گرٕ واتنَس ژیر گژھُن۔ پٔرِو صلوات۔ اللهم صل على محمد۔ دَپان فلاطوٗن خِرد چٲنی، دَپان فلاطوٗن خِرد چٲنی۔ دپان فلاطوٗن خِرد۔ دپان فلاطوٗن خِرد۔ اللهم صل على محمد۔ خالق مانو، خالق مانو۔ حکمت خالق۔ عقلہِ ہُنٛد لُقمانو، اَتہِ کلام عقلہِ ہُنٛد لقمان اوس۔ عقلہِ ہُنٛد لقمان۔ پروردگار عالمین یس سٕنٛدِس دِلس منٛز یژھِ علمُک نوٗر ترٛاوُن، تس ترٛاوِ۔ پروردگار عالم یس یژھِ دِلُک خزیٖنہٕ برُن، تس برِ۔ پروردگار عالم یس یژھِ کمیٖنی ہُنٛد پردٕ تُلُن تہٕ شرافت کِس پردس منٛز ترٛاوُن، یہِ چھُ خۄدا پانہٕ بہتر زانان۔ دُنیاہس کیٛازِ چھُ دُنیا وَنان؟ تہٕ ییٚتہِ چھِ حالانکہ میانہِ کھۄتہٕ چھِ بہتر زانن وٲلۍ تہٕ بیٚیہِ چھِ وۄتھان بڑٮ۪ن بڑٮ۪ن محفلن منٛز۔ دُنیا چھُ، یہِ گژھِ یاد تھاوُن، دُنیا گوٚو کنہٕ وان، مگر امیُک حکیٖم چھُ پانہٕ خۄدا۔ أمۍ وَنیو بذریعہ رسول رحمت صلی اللہ علیہ وآلہ وسلم، بار بار کرناین آشنا، بار بار کرناین آگاہ۔ أتھیو، یۄس کتھ لگہِ، اتھ دِیِو کنس منٛز جاے۔ یۄس کتھ نہٕ لگہِ، اکہِ کنہٕ بوٗزِو تہٕ بیٚکہِ کنہٕ ترٲیِو۔ حکیٖم چھُ پانہٕ بہتر خۄدا۔ خۄدایس وغٲر چھُنہٕ کٕہٕنۍ، یُتھ امتیاز چھُنہٕ کٲنٛسہِ۔ یا چھُ تس، ییٚمۍ خۄداین یہِ حکمتٕکۍ تمام خزائن أمۍ سٕنٛدِس دِلس منٛز بٔرۍ، یا چھُ سُہ بعد از نبی، یا چھُ سُہ بعد از علی علیہ السلام۔ مگر أمِس اِنسانس گژھِ تگُن پنُن مرض أمِس حکیٖمس برونٛہہ کنہِ پیش کرُن۔ نہ دپٮ۪س، مےٚ حظ چھُ یِمن نرٮ۪ن دود تہٕ دود آسہِ بدلِس۔ یِہوٚے چھُ سبب، یِہوٚے چھُ سبب، ییٚلہِ أسۍ یِمن مجلسن منٛز یِوان چھُ، اَسہِ چھُنہٕ نرنٕے یوت علاج بنان، گۄڈٕنٮ۪تھ چھُ سٲنِس کردارس بنان۔ رسول خدا کُہُنٛد پیغمبر؟ سون، چھُنا؟ ام الکتاب کٕہٕنٛز کتاب؟ سٲنۍ۔ با امام کمن رہبر؟ اسہِ چھا؟ تُہۍ چھِوا ییٚتھۍ؟ ام الکتاب کمن؟ اسہِ۔ نبی کمن؟ اسہِ۔ علی علیہ السلامس چھُ امام کس؟ اسہِ۔ بوزان چھِوٕ؟ یُس حٲضِر امام چھُ تیُتھ فخرٕ سان، ییٚمِس پٮ۪ٹھ صد افتخار تمام کائنات چھِ کران، امام زمان عجل اللہ تعالیٰ فرجہ۔ یہِ کمن؟ اسہِ۔ بوزان چھِوٕ؟ کتاب کمن؟ اسہِ۔ نہج البلاغہ کمن؟ اسہِ۔ بوزان چھِوا؟ رہبر کمن؟ اسہِ۔ ہدایت کرن وٲلۍ کمن؟ اسہِ۔ ساروی کھۄتہٕ پتھ کم؟ أسی۔ دٔپِو، اتھ تہِ ؤنِو أسی۔ ییٚلہِ ہُتھ تہِ اَسے، ہُتھ تہِ اَسے، ہُتھ تہِ اَسے، پتھ کمو؟ أسی۔ کیٛازِ؟ اَسہِ چھُنہٕ ہدایت گوٚمُت کِہیٖنۍ۔ اَسہِ چھِ پنٕنۍ من مٲنی۔ ییٚمۍ ییٚمۍ حدیث ژور تھٲے یاد، سُہ بنیو مجتہد پانے۔ أمِس چھَنہٕ وۄنۍ تقلید بیٚکہِ سٕنٛز کرنٕچ ضروٗرت۔ یہِ چھُنہ حکیٖم پانے وۄنۍ۔ أمِس چھُنہٕ وۄنۍ بیٚکِس حکیٖم وانَس پٮ۪ٹھ گژھنٕچ ضروٗرت۔ یہِ کرِ علاج پانے۔ اکھ چھُ پانہٕ تہِ ہلاک گژھان، یِم أمِس پانٛژھ ہمسایہِ آسان، تِم چھِ آسان أمِس برونٛہہ گٔمٕتۍ۔ علمس چھِ زٕ طریٖقہٕ، اکھ گوٚو علم، بیٛاکھ گٔے حکمت۔ علم چھُ ونان زان، مگر حکمت چھِ ونان کتتھ ون، حکمت چھِ ونان کتتھ کر آشکار۔ عالم کیٛازِ چھُ پریشان؟ آیت اللہ بہجتس پرٛژھُکھ، حکیٖم بہتریٖن روحٲنیتُک۔ یہِ نہٕ ہُہ کینٛہہ۔ نوا ژور پرنہٕ سۭتۍ چھُنہٕ اِنسان بوٚڑ بلاے بنان۔ مرثی 10 یاد کرنہٕ سۭتۍ یا ذٲکرن 10 سۭتۍ پھیرنہٕ تھورنہٕ سۭتۍ چھُنہٕ اِنسان پیغمبر بنان۔ اِنسانس بنایہِ پنُن پان پانے۔ اِنسانس بگاڑِ تہِ پنُن پان پانے۔ آیت اللہ بہجتس پرٛژھُکھ، دوٚپہس، کیٛاہ وجہ چھُ؟ یہِ عالمٕچ یۄس یہِ ناو چھِ، یہِ کیٛازِ چھَنہٕ ڈنٛجہِ لگان؟ اَتھ کیٛازِ چھُنہٕ بوٚتھ لگان؟ تِمو فرموو، دوٚپنکھ، عالمن تَمہِ وقتہٕ پھیوٗر أمۍ عالمن أکِس امیر المومنینس بُتھ، وُنۍ چھُ عالم پریشان۔ اگر نہٕ یِم تَمہِ ساتہٕ علی مرتضیٰ ہَس روگردان تہٕ تٔمِس بُتھ پھِران، تَمہِ وَتہِ مُنحرف گژھان، یِہِنٛز ناو آسہِ ہے نہٕ وُنہِ بُتھِس لگنَے۔ وۄنۍ چھُ سُے امام اَسہِ دَپان، ؤلِو کھٔسِو یَتھ نایہِ امام زمانَس ہیوٗ، مگر أسۍ چھِنہٕ کھسنہٕ خٲطرٕ تیار، أسۍ چھِ پَنُن وَننہٕ خٲطرٕ تیار، یہِ اَسہِ پانَس خۄش گژھِ، تی وَنو۔ کیٛازِ یُس دیٖن اَسہِ رسوٗلِ خۄدایَن اوس تھوٚومُت، سُہ اوس باضٲبطہٕ مُفصل، سُہ اوس مُدلل، سُہ اوس توضیح کٔرِتھ، تَتھ ٲس فصاحت تہٕ بلاغت کٔڑِتھ، مگر یَنہٕ پٮ۪ٹھ سُہ اَسہِ اَتھِ لوٚگ، چاہے عزادٲری شعبہٕ کِس حصس منٛز، چاہے باقٕے باقٕے یِمو طریٖقو، تہٕ اَسہِ کوٚر نہٕ دیٖنَس کٔر نہٕ اَسہِ مضبوٗطی، بلکہِ اَسہِ ژھُن پنٛنیو یِمو کَتھو سۭتۍ تہٕ پنٛنیو کِردارو سۭتۍ کوٚر اَسہِ دیٖن۔ یُس تُہۍ بوزان چھِو افلاطوٗن، یُس تُہۍ بوزان چھِو سقراط بوزان چھِوَن، یُس تُہۍ بوزان چھِوَن ارسطو، نہ، یُس یہِ سقراط اوس، أمِس چھِ وَنان شہیٖدِ علم۔ 34 یا 35، اکھ 35، بیٛاکھ 38، بیٛاکھ 34، بیٛاکھ 35۔ رٮ۪وایت مُختٔلِف، دَپان یِژٕے وٲنٛس ٲسٕس۔ پَتہٕ اوٚنُن زہرٕ پیالہٕ اوٚنُن اَتھَس کٮ۪تھ۔ دوٚپَس، یَتھ کیٛاہ چھُے کَرُن؟ دوٚپنَکھ، عالمَس چھُس بہٕ کَتھ وَنان، مگر یِمَن چھُنہٕ فِکرِ تَران۔ وۄنۍ چھُ اَکُے فٲصلہٕ، یا کھیٚیِن یہِ زہر، یہِ عالم، تہٕ کٔرِن پَنُن پان تبٲہی۔ کیٛازِ یِمَن نہ چھَنہٕ عقلا وقلا وُنہِ یِوان۔ تُہۍ چھِو بوزان؟ یِمَن نہ چھَنہٕ عقلا وقلا یِوان۔ نَتہٕ کیٛاہ کَرٕ؟ نَتہٕ کھٮ۪مہٕ بہٕ پانسٕے تہٕ روٗزِن یِہوٚے عالم۔ بہٕ نہ ہٮ۪کہٕ نہٕ یَتھ عالمَس منٛز دٔرِتھ۔ کیٛازِ؟ یِتھٮ۪ن کم عقلَن منٛز روزٕ نہٕ بہٕ کینٛہہ۔ یِمَن اگر کَتھ اَکہِ نوعیتٕچ چھِ وَنان، یِم چھِ تَتھ پنٛنہِ عقلہِ کَڑان بیٛاکھ معنی۔ یہِ روزِ گژھان، یہِ روزِ پکان، یہِ روزِ یِوان دُنیا۔ یِہوٚے چھُ سبب، یِہوٚے چھُ سبب۔ نیلسن منڈیلا چھُ وَنان، یَتھ قومَس ترقی کَرٕنۍ آسہِ، یَتھ قومَس ترقی کَرٕنۍ آسہِ، یِم ہٮ۪کَن تقلیٖد کٔرِتھ یوٗرپٕچ۔ یِم وٕچھَن، أسۍ کیٛاہ مجبوٗر چھِ أسۍ کَرو یوٗرپَس تقلیٖد؟ اگر اَسہِ قرآن پَنُن چھُ، اگر قرآن بہتریٖن کِتاب چھےٚ، قرآن کَرِ اَسہِ رہنُمٲیی پانَے۔ اَسہِ چھُ صرف پَتہٕ پَتہٕ پَکُن تِمَن حُکمَن، یِم حُکم خۄدایَن قرآنَس منٛز اَسہِ تھٲومٕتۍ چھِ۔ بذریعہ رسوٗلِ خۄدا چھُ تَتھ وضاحت کران۔ اَسہِ اوس پَتہٕ پَتہٕ قرآنَس پَکُن تہٕ سُہ واتناوِ اَسہِ پنٛنِس منزلَس تام۔ مگر یوٗرپَس کیٛاہ چھُ نیلسن منڈیلا وَنان، یَتھ قومَس ترقی کَرٕنۍ آسہِ، یِم ترٛٲیِن تمام، یِم تہِ مُفتِن چھِ، یِم تہِ فتنہٕ گر چھِ، یِم تہِ مسخر چھِ، یِم تہِ، یہِ ہسا یہِ متکبر انسان چھِ، یِم تہِ نخوت پرست انسان چھِ، یِم تہِ دروغ گو چھِ، یِم تہِ لغو پرست انسان چھِ، یِمن نِش کٔرِن دوٗری اختیار۔ یوٗتاہ یِم یِمن نِش دوٗری اختیار کرن، پننِس شعوٗرس تراون عرفان کِس سمندرس منٛز، پننِس شعوٗرس کھیاناون گۄتہٕ تِمن فِکرن ہُنٛد، یِم فِکرٕ اَسہِ حضرت علی مرتضیٰ علیہ الصلوۃ والسلام پننہِ فصیح تہٕ بلیغ خطبہٕ سۭتۍ فراہم چھُ کران۔ اگر نہٕ یِم اَمہِ سۭتۍ تہِ بیدار گٔے، اگر خبر کیٛاہ تہِ یِم کرن، یِم ہٮ۪کن نہٕ ترقی کٔرِتھ۔ یِہوٚے چھُ سبب، ییٚلہِ یوٗرپس أسۍ نظر تراوان چھِ، تِم چھِنہٕ غلطین وٕچھان، تِم چھِ وٕچھان کٔمِس اِنسانَس کۄس خصوٗصیت چھِ، کۄس خوٗبی چھےٚ۔ یَتھ کامہِ یہِ لَگہِ، تٔمِس چھِ چھۄکان سۄے کٲم، تٔمِس چھِ دَپان، "ہَتہٕ سا، ییٚمہِ کامہِ وغٲر کٔرۍزٮ۪ن ژٕ۔" نتیٖجہٕ چھُ نیران، ٹیلی وِجن کَتیو گوٚو تہٕ یِموٕے کوٚر، فون کَتہِ آو تہٕ یِموٕے کوٚر، باقٕے کَتہِ درٛاو تہٕ یِموٕے کوٚر، موبایل کَتہِ آیہِ تہٕ یِموٕے دیُت، سِم کَتہِ گٔے ایجاد تہٕ یِموٕے کوٚر، باقٕے باقٕے کَتہِ یِم بٔڑۍ بٔڑۍ یِم اِنوٮ۪نشَنٕز گژھان، یِم کَتہِ، یِم ہا کٔرۍ یِموٕے۔ کیٛازِ؟ یِمَن چھُنہٕ اَکھ أکۍ سُنٛد حسد، یِمَن چھُنہٕ اَکھ أکۍ سُنٛد بغض۔ کیٛازِ؟ یِم چھِ بیٚکہِ سٕنٛدِس علمَس استفادٕ کران۔ ییٚتہِ کیٛاہ چھُ گژھان؟ ییٚتہِ وَنہِ عٲلِم اَکہِ نوعیتہٕ حدیٖث، تَتھ بَنہِ کِلِپ۔ ییٚتہِ وَنہِ ذٲکِر اَکہِ نوعیتُک حدیٖث، تہٕ تَتھ بَنہِ کِلِپ تٔتھۍ پیٖنٛتِس، یَتھ پیٖنٛتِس یِمَن مسالہٕ بَنہِ کَتھ، یا دُکانَن پٮ۪ٹھ، نَتہٕ بَنٮ۪کھ لُکہٕ ہٕنٛزَن گاڑٮ۪ن منٛز۔ پٔرِو صلوات حض۔ اللهم صل على دپان خدایا، کیوں مزاجا دیُتُتھ از دادن، کیوں مزاجا محالے۔ امتزاج آسہِ۔ ژھوٚٹ مہٕ ؤنِو کینٛہہ محالے، زیوٗٹھ ؤنِو محالے۔ بہٕ وَنہٕ لوٚت لوٚتُے، سُہ چھُنہٕ پوشان کینٛہہ۔ دپان خۄدایا کیوں مزاجا دیُتُتھ از دادن کیوں مزاج ٲسِتھ محالے۔ امتزاج۔ جان اختلاطا کوٚر خاک و بادن، جان اختلاطا۔ آب آتش میوٗل کمہِ حالے؟ آب آتش۔ کیوں مزاجا، أکِس مزاج تعبیری، بیٚکِس مزاج تعمیری، بیٚکِس مزاج تخریبی، بیٚکِس مزاج أمِس تحقیقی، بیٚکِس مزاج أمِس ادیبی، بیٚکِس مزاج یہِ مفتن، بیٚکِس مزاج یہِ متکبر۔ ییٚمۍ ییٚمۍ تہِ مزاجن، یُس یُس مزاجتن نرم آسہِ، ییٚمۍ سُنٛد مزاج پرٛٮ۪تھ دوا ہیٚکہِ ژٲلِتھ، أمۍ سٕنٛدسٕے مزاجس چھِ ونان سٲلِم مزاج، یُس پرٛٮ۪تھ کُنہِ أڑرِنہِ نیرِ، یِہوٚے گوٚو بہتریٖن مزاج۔ أمِس چھُ اصل مزاج، مگر یُس ییٚتہِ بسان چھُ، یِم ییٚتہِ بزمن منٛز آسان چھِ، یِم ییٚتہِ محفلن منٛز آسان، یِم ییٚتہِ مجلسن منٛز آسان چھِ، یِم چھِنہٕ اَکے مزاجٕکۍ مٲلِک، یِمن ہٕنٛدۍ امتزاج چھُ مختلف۔ أکۍ سُنٛد کیٛاہ چھُ؟ أکۍ سُنٛد چھُ فتنہٕ تُلُن، بیٚکۍ سُنٛد چھُ دَپان ترقی کران، بیٛاکھ دَپان نہ، ییٚمہِ ؤری چھِ یِتھۍ، یہِ آیندس گٔژھۍ نہٕ یِتھۍ آسٕنۍ کینٛہہ، غلطی گژھو آسٕنۍ۔ بیٚکۍ سُنٛد مزاج سونٛچان، از تام کٔر عزادٲری، اگر اَتھ پٮ۪ٹھ اونٛگُج تُج، اَمِکۍ قصوٗروار چھِ أسۍ، نہ آیندس کرو تِتھ پٲٹھۍ عزادٲری زِ پٔتِم برٛونٛہِم گژھِ لوٗکن مٔشتٕے گژھُن۔ نہ بیٛاکھ دَپان، تی گژھِ گژھُن، یہِ پتہٕ کنہِ گوٚو۔ یِمے چھِ مزاج۔ مگر مستقل مزاج چھُ سُہ، مستقل مزاج چھُ سُہ، یُس برابر پننِس اتھ مزاجس ڈالہِ، اتھ سانچس وانچس، امہِ کِس پیکرس، امہِ کِس برابر امیر المومنین سٕنٛدِس حسنِ سیرتس لرِ لوٚر پکنایہِ، برابر ائمہ اطہار علیہم الصلوۃ والسلام ہٕنٛدِس حسنِ سیرتس لرِ لوٚر پکنایہِ۔ تی کرِ یہِ قرآن تعلیٖم دِژٕس، تی کرِ یہِ جناب زینبن خطبے، کوفس منٛز خطبہٕ دیُت، أتھۍ لرِ لوٚر پکہِ۔ یُتھ نہٕ سُہ مزاج بنٮ۪س، دپہِ، گۄڈٕ وَنان، دَپان، ہے، یہِ نہ چھَنہٕ حضرت زینب خطبہٕ دِوان، تیٚلہِ کُس چھُ یہِ؟ یہِ ہسا چھُ جناب علی مرتضیٰ۔ پَتہٕ کیٛاہ گوٚو؟ پَتہٕ کیٛاہ گوٚو؟ فِکِر کوٚت گٔے؟ مِزاج کیٛازِ بدلیو؟ اَمے ساتہٕ کیٛازِ بدلیو مِزاج؟ اگر یہِ وَنان چھُ، یہِ چھَنہٕ حضرت زینب پَران، یہِ چھُ علی مرتضیٰ پَران، تیٚلہِ کیٛاہ گوٚو؟ کوٚت گوٚو؟ مِزاج کیٛازِ گوٚو تبدیٖل اَمے ساتہٕ؟ تۄہے پَتہ چھُو، امیر المومنین اوس یُتھُے بلیغ وَنان، علی مرتضیٰ اوس یِہوٚے وَنان، علی مرتضیٰ اوس یِہوٚے قرآنَس لَرِ لوٚر کَتھ وَنان، یہِ اوس مفہوٗم وَنان، یہِ اوس تفسیٖر قرآنَس وَنان۔ اگر وٕنکیٚس وَنو جناب زینب ہسا چھُ برابر پنٛنِس باب سٕنٛدۍ پٲٹھۍ، دیٖوٕ ساتھ، پٔکِو سۭتۍ سۭتۍ، تیٚلہِ کیٛازِ ترٛٲوُن تنہا؟ کوف منٛزٕ درٛاے، تنہا درٛاے، نیٖرِوُس پتہٕ پتہٕ سۭتۍ۔ اگر آز تام غٲفِل ٲسِو، اَمہِ پتہٕ ما گٔژھِو تُہۍ وۄنۍ غٲفِل روزٕنۍ۔ حضرت علی مرتضیٰ ہن ہٲو بیٚیہِ حضرت زینب، ہٲو بیٚیہِ حضرت زینبن علی مرتضیٰ کیٛاہ اوس۔ لوٗکھ گٔے نا بیدار، أسۍ ٲسۍ آز تام گُمراہ آمٕتۍ کرنہٕ۔ نہ، جناب زینب یہِ وَنان چھِ، تی چھُ صحیح۔ نیٖرِوُس پتہٕ پتہٕ، نہ، خطبہٕ بوٗزُکھ، اَکہِ کنہٕ بوٗزُکھ تہٕ بیٚکہِ کنہٕ نہ۔ یُتھ مِزاج چھُنہٕ اَسہِ بَنُن کینٛہہ۔ اَسہِ چھُ بَنُن، اَسہِ چھُ أچھو سۭتۍ پَرُن، أچھو سۭتۍ وٕچھُن، دِلَس منٛز کھنناوُن، پَتہٕ پَکُن تَمے وَتہِ۔ وَلے اگر تَمہِ وَتہِ اَسہِ تَنہٕے پیٚیہِ پَکُن، مگر یاد تھٲیِو، یِم تُہۍ نِشان اَتھ وَتہِ پَکان پَکان ترٛٲیِو، کانٛہہ نَتہٕ کانٛہہ یُس اَمہِ وَتہِ لَگہِ، سُہ دَپہِ، نہ، مےٚ برونٛٹھ چھُ ییٚمہِ وَتہِ کُس تام درٛامُت۔ أمِس بَڑِ ہِمت، نتیٖجہٕ نیرِ قٲفلہٕ بَنہِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ جناب زینبن حضرت سید الشہداء سُنٛد خاموش پیغام وَننوو، سرحد پتہٕ سرحد وَننووُن خاموش پیغام۔ نتہٕ کیٛاہ چھُ؟ نتہٕ چھُ سون مِزاج آسُن تہٕ نہٕ آسُن چھُ شیٖشہٕ۔ یِہوٚے چھُ سبب یُس اَسہِ دروگ لوگ ہُمِس سۭتۍ تہِ، ییٚمِس سۭتۍ تہِ۔ ہُمۍ سٕنٛدِس تہِ آنکار، ییٚمہِ سٕنٛدِس تہِ آنکار۔ ترٛیٚیِم آو، أمۍ أنۍ کِلہِ پہنا، ژےٚ وٕچھتہٕ سا یہِ؟ أمِس چھَنہٕ عقل پِلان۔ اگر ژٕ مےٚ یہِ 1.5 مِنَٹ چھُکھ ہاوان، مجلِس کۭتِس کالَس پٔر؟ یہِ حظ پٔرٕکھ 2 گٲنٛٹَن۔ دَپان چھُس، تَلہ تیٚلہِ ہاو مُفصل، تیٚلہِ کیٛاہ؟ تیٚلہِ چھُکھ ژٕ مُستقل مِزاج۔ تیٚلہِ چھِ ژےٚ پَے، تیٚلہِ چھِ أمۍ مِزاجَن ژےٚ جنم حقیٖقی نیوٗمُت۔ تیٚلہِ چھُ چٲنِس مِزاجَس صحیح پٲٹھۍ سیٖرتِ اہلِ بیت علیہم الصلوۃ والسلامن اثر کوٚرمُت۔ چون مِزاج چھُنہٕ عام مِزاج کینٛہہ۔ وَنُس، دَپُس، یا ہاو 2 گٲنٛٹہٕ برابر، نتہٕ مہ ہاو یہِ۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ پننہِ اَمہِ غلط مِزاج سۭتۍ چھُ ہُمۍ سٕنٛدِس اَتھ پیوست مِزاجس تہِ چھُ اَمہِ وَتہِ نِش ژھٕنان ڈٲلِتھ۔ خطا کران اکھ، مگر اَمِکۍ تمام سزا کمن پٮ۪وان بُگتُن؟ یِم یِم بوزن، چاہے وٕچھن، چاہے لُکن نِش بوزن۔ یِہوٚے چھُ سبب امیر المومنین فرمٲیش کران، یہِ أچھو وٕچھکھ، اَتھ پٮ۪ٹھ تہِ کر شک۔ خبر حکمتن ما ووٚنُن۔ یہِ کنو بوزکھ، اتھ پٮ۪ٹھ تہِ کر شک۔ خبر حکمتن ما ؤنۍ أمۍ یہِ کتھ ژےٚ چھِ یژھان بوزناوُن۔ یِہوٚے چھُ سبب۔ پروردگار عالمیٖنن ووٚن، بہٕ چھُس ستار۔ میون مِزاج کیٛاہ چھُ؟ ستار آسُن۔ بہٕ چھُس نہٕ قہارٕے یوت کینٛہہ، بلکہِ ژٕ تہِ بن ستار۔ ژٕ تہِ بن ستار، ستر کرن وول۔ اگر ژےٚ بوٗزُتھ، اتھ تُل، اتھ ترٛاو پردٕ۔ اگر ژےٚ باسہِ امہِ سۭتۍ گژھِ کردار کُشی گژھِ، سیرت کُشی گژھِ، تیٚلہِ کیٛاہ کر؟ تیٚلہِ چھُ ستار صفتا خۄدایس۔ بہٕ چھُس یژھان بہٕ یوت گژھِ نہٕ ستار روزُن کینٛہہ، بلکہِ ژٕ تہِ گژھکھ بیٚکہِ ہٕنٛدٮ۪ن ہمساین ہٕنٛدٮ۪ن عٲبن پردٕ ہٮ۪کُن۔ ییٚلہِ ژٕ أمۍ سٕنٛدٮ۪ن عیبن پتہٕ پردٕ کرکھ، یاد تھاو، خۄدا کرِ چانٮ۪ن عیوٗبن۔ مگر مےٚ چھُنہٕ سُہ مِزاج۔ کیوں مِزاج آسہِ دیُتُتھ اضدادن؟ یورٕ چھُ بیٛاکھ، یورٕ چھُ بیٛاکھ، یورٕ چھُ نار، یورٕ چھُ آب۔ مگر اِنسانَس ییٚلہِ صفت وٕچھو، یہِ چھُ دۄشوٕنی مِزاجَن ہُنٛد۔ یہِ چھُ آب تہِ تہٕ یہِ چھُ نار تہِ۔ مےٚ نِش چھُ وۄتھان، مےٚ نِش چھُ آب۔ ییٚلہِ بیٚکِس نِش واتان چھُ، اَتَتھ چھُ نار۔ تَوَے وَنان یعفوٗر، از امام جعفر صادق علیہ الصلوۃ والسلام۔ یعفوٗر وَنان، دَپان، مےٚ بوٗز از حدیث از امام جعفر صادق علیہ السلام۔ عرض کوٚرمَس، مولا، پگاہ یہِ کِتھ پٲٹھۍ ترِ یہِ اِنسان، یہِ چھُ دروگ اوسمُت، یہِ چھُ دۄگلہٕ اوسمُت، یہِ کِتھ پٲٹھۍ ترِ فِکرِ، یہِ چھُ پانے پانس ضد اوسمُت، یہِ کِتھ پٲٹھۍ ترِ فِکرِ، یہِ چھُ زٕ بُتھۍ وول اوسمُت، یہِ کِتھ پٲٹھۍ ترِ فِکرِ، یہِ چھُ زٕ زبان وول اوسمُت، یہِ کِتھ پٲٹھۍ ترِ فِکرِ، یہِ چھُ چاپلوٗس اوسمُت، یہِ کِتھ پٲٹھۍ ترِ فِکرِ، أمۍ چھِ چُغلۍ کھٔمٕژ، یہِ کِتھ پٲٹھۍ ترِ فِکرِ؟ فرمٲیش کٔرٕس امام جعفر صادقن، ییٚلہِ پگاہ روزِ محشر لگہِ، ییٚمہِ سٕنٛدِ زیٚوِ منٛزٕ نار نیران آسہِ، زانُن گژھِ أمۍ چھُ دُنیاہس منٛز دۄن نفرن نِش زٕ بُتھۍ لٲگمٕتۍ، أکِس نِش اکھ، بیٚکِس نِش بیٛاکھ۔ بوزان چھِو؟ حضرت امیر المومنین لیکھان خط کٔمِس؟ مالک اشترس۔ تُہۍ چھِوا ییٚتھۍ؟ بہٕ چھُسا دِورے؟ ڈِورِکنہِ سۭتۍ چھُ سبق۔ وۄنۍ دوٚپمو حظ، امیر المومنین چھُ لیکھان مالک اشترس خط۔ خطس منٛز چھُس لیکھان، دوٚپمَے ہسا، ییٚلہِ یہِ اقتدار، ییٚلہِ یہِ کامیٲبی ژےٚ از طرفِ پروردگار عالم میلی، یہِ میلی ژےٚ انعام کمن؟ پننِس سعی، پننِس مستقل مزاجس، چٲنِس تتھ سیرتس، یۄس سیرت ژٕ اپناوان چھُکھ۔ مگر قطعاً، قطعاً یِمو ژےٚ سزا دیُتُے، یِمو ژےٚ سۭتۍ یعنی تلخ گفتار کوٚر، قطعاً بٲوزِ نہٕ تِمن انسانن نِش، ہُمو یِمو ژےٚ مدد کوٚرُے، تِمن نِش بٲوزِ نہٕ تیُتھ رویہِ، یُتھ ہُہنٛدٮ۪ن دِلن تکلیف۔ تُہۍ چھِوا بوزان کینٛہہ؟ کینٛہہ تٔرٕو نہٕ کتھ فِکرِ۔ اے مالک، یِمو ژےٚ مدد کوٚرُے، ییٚلہِ پگاہ ژٕ زینکھ، یِم یِنَے نا مُبارکس، یِم ژےٚ یورٕ خلاف ٲسی، یِمن تھی کٔرۍزِ نہٕ تِتھ پٲٹھۍ خوشی ہُنٛد اظہار یُتھ یِہنٛدِس دِلس۔ یہِ کُس وَنان؟ یعنی ییٚمۍ ژےٚ زرٮ۪ر تہِ واتنومُت ٲسی، یہِ نا أمِس نِش تِتھ پٲٹھۍ خوشی ہُنٛد، تِتھ پٲٹھۍ انبساطُک اظہار کرکھ زِ یِہنٛدٮ۪ن دِلن واتہِ۔ یہِ کُس گوٚو؟ یِہوٚے گوٚو امام المتقین۔ یِہوٚے گوٚو اصل رہبر یُس اَسہِ صحیح وَتھ ہاوان۔ أسۍ کیٛاہ کران؟ ییٚلہِ أسۍ پانس نظرا ترٛاوان چھِ، ؤنِو، اگر أسۍ مستقل مزاج آسہو، دروگ آسہو نہٕ کینٛہہ، أسۍ چھِ کران، اللهم كن لوليك الحجة ابن الحسن۔ چلو، روح اللہ صٲب چھُ خراب، یہِ جناب چھُ خراب، الطاف صٲب چھُ خراب، یہِ جناب چھُ خراب۔ ییٚتہِ کۭتیاہ چھِ اَمہِ وغٲر؟ 200 نفر چھِنہ، یِمو منٛز آسہِ نا پاک کٕہٕنۍ، ودن وول آسہِ نا کٕہٕنۍ، یُس امام زمانس حقیقی آلو آسہِ کران، اللهم كن لوليك الحجة ابن الحسن۔ ہے نیر حظ، امام چھُس دپان، کاش یُس ژٕ مےٚ یہِ صدا دِوان چھُکھ، کاش امہِ کھۄتہٕ تہِ پنٕنۍ زٮ۪و گۄڈٕ شیرہا، ژےٚ نہ چھی نہٕ مزاج مستقل، ژےٚ چھی ٲسہٕ ونان یہِ، دِل نہ چھی نہٕ ژےٚ یہِ ونان، مزاج ہا چھی زٕ۔ مےٚ چھُکھ یژھان ٲسہٕ رٲضۍ تھاوُن، مگر دِل چھُ دپان اگر یہِ درٛاو گۄڈٕ تُلہِ یہِ کلہٕ مے۔ یا بن مستقل مزاج، یا ون نیرِن امام، بہٕ چھُس گوٚمُت۔ مگر چون مزاج چھُنہٕ صحیح۔ امہِ کھۄتہٕ کیٛاہ وَنہِ؟ بہٕ چھُس ہُتھ سۭتۍ۔ اَسہِ چھُ صرف ہُتھ سۭتۍ۔ ٹاس ژور ترٛاوو نا ییٚتٮ۪تھ۔ بس نیرو، طوٗفان گوٚو تَتہِ۔ انقلاب گوٚو تَتہِ۔ پَتہٕ کیٛاہ گوٚو ژےٚ؟ ژےٚ یہِ ٹاس ژور ترٛٲیِتھ، وۄنۍ کیٛاہ باسے ژےٚ؟ ژےٚ کٔژ اِنسان بچٲوتھکھ؟ ژےٚ کٔژ اِنسان أنۍتھکھ اَصلِس ٹرٛیکَس پٮ۪ٹھ؟ یہِ چھَنہٕ اَسہِ چیٹیا ویٹیا کینٛہہ۔ أسۍ چھِ کوٗشِش کران، یُس جان نفر آسہِ، أمِس کرن تیوٗت بدنام، تیوٗت کرنس بزگار زِ أمِس دِنہٕ نہٕ پننِس گامس منٛز یِنہٕ۔ مگر یہِ چھُنہٕ یِمن یاد کینٛہہ، أولئك الذين اشتروا الضلالة بالهدى فما ربحت تجارتهم۔ اگر ہدایت یافتہٕ تہِ انسان آسہِ، تجارت کرِ، تِژھ تجارت کرِ، تِژھ تجارت کرِ، اتھ منٛز آسہِ نہٕ خۄداے سُنٛد قرب حٲصِل کِہیٖنۍ، اتھ منٛز آسہِ نہٕ خۄداے سٕنٛز عنایت کِہیٖنۍ، اتھ منٛز آسہِ نہٕ خۄداے سٕنٛز، یہِ ہسا یہِ نظرِ عنایت آسہِ نہٕ شٲمِل حال کِہیٖنۍ، بُتھِس لاینس۔ یِتھ پٲٹھۍ تٔمِس انسانس یہِ نٮ۪ماز لاین، یُس فخر کرِ، دپہِ، اکھ چھُس بہٕ نٮ۪ماز گُزار، بیٚیہِ چھا کانٛہہ؟ تُلن نٮ۪ماز، لاینس بُتھِس، دوٚپنس، اسہِ چھنہٕ یہِ چٲنۍ نٮ۪ماز وٮ۪ماز ضروٗرت۔ کیٛازِ؟ چون مزاج، کیوں مزاج آ دیُتُتھ ازدادن؟ ہے، ژٕ نہ اوسُکھ نہٕ مستقل مزاج کینٛہہ، ژٕ اوسُکھ ہُمِس ژٹان، ییٚمِس واٹان، ییٚمِس واٹان، ہُمِس ژٹان۔ أمۍ امام حسین مجلس یٲژ چھےٚ سۄ مجلس، ییٚتہِ أسۍ صرف وٕچھان چھِ صرف اکھ أکِس واٹُن، ییٚتہِ چھُنہٕ ژٹُن وٹُن کینٛہہ۔ ییٚتہِ یِہوٚے یٲژ مجلس وٕچھ اَسہِ سۄ جناب زینب سلام اللہ علیہا پننِس بٲیِس امام حسینس ونان، بٲے صٲبا، مےٚ گوٚو دِل تنگ، مےٚ گوٚو دِل تنگ، مےٚ گوٚو دِل تنگ۔ دوٚپنس، بیٚنہِ دٮ۪دِ کیٛازِ؟ دوٚپنس، أمۍ ہۄرن کُس ظُلما کوٚر نہٕ مےٚ؟ أمۍ ہا رنجنوو میٲنۍ دٮ۪د، أمۍ ہا رنجنوو میون بابہٕ، أمۍ ہا رنجنوو میون بٔڈِ بابہٕ۔ مگر ہۄرن کٔر پننِس مزاجس نظر، دوٚپُن، نہ، مزاج چھُنہٕ صحیح، مزاج چھُ بدلاوُن۔ یہِ آو تتھ مزاجس رلنہِ، تتھ مزاجس رلنہِ، ییٚمِس خۄداین ووٚن قرآنس منٛز نفسِ مطمئنہ۔ دوٚپنس، رل۔ یُتھُے پیوستہٕ گوٚو، یۄسے حضرت زینب ونان چھِ، مےٚ گوٚو دِل تنگ، یِہوٚے زینب چھےٚ ونان، بٲے صٲبا، حضرت ہۄرس ووٚن پننہِ بیٚنہِ سوٗزٕے سلام۔ أسۍ چھا وۄنۍ ہُتھ مزاجس سۭتۍ کِنہٕ یتھ؟ دٔپِو، نہ چھِ أسۍ ہُتھ سۭتۍ، نہ چھِ أسۍ یتھ سۭتۍ۔ أسۍ چھِ کران آلو۔ مولا نیر حظ، نیران چھا؟ وجہ کیٛاہ چھُ؟ أسۍ چھِنہٕ مِزاجِ صحیح کینٛہہ۔ دروگ، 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 دوٚگلہٕ، زٕ بُتھۍ۔ برونٛہہ کنہِ اکھ، پتہٕ کنہِ بیٛاکھ۔ برونٛہہ کنہِ اکھ، پتہٕ کنہِ بیٛاکھ۔ ہُمِس نِش اکھ، بیٚیِس نِش بیٛاکھ۔ خۄدا دِیِن نجات۔ حضرت زہرا تھٲیِن ییٚمے سفرٕکہِ برکت۔ اَسہِ سارے تھٲیِن یِمو تمامو بلایو نِش تھٲیِن محفوٗظ۔ آمین۔ اَمہِ کھۄتہٕ کیٛاہ کَرو؟ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ امام زین العابدینس اوس فرزند اکھ، تٔمِس ٲسۍ وَنان زید۔ بوزان چھُوا؟ یہِ چھُ رٮ۪وایت کران، یہِ چھُ فرمٲیش کران۔ روزِ محشرس منٛز بنہِ پرٛٮ۪تھ أکِس شفاعت۔ روزِ محشرس منٛز بنہِ پرٛٮ۪تھ أکِس یٲری، اِلا نہٕ أکِس۔ کس حظ؟ تٔمِس اِنسانس، ییٚمہِ سٕنٛدِ ٲسہٕ منٛز نار نیران آسہِ۔ تمام ملٲیِک کران خۄدایس، "خۄدایا، یہِ کیٛاہ؟" دپان، "یہِ چھُ سُے، یہِ چھُ سُے، یُس پرٛٮ۪تھ دِلس منٛز أکِس خاص، میٲنِس خاص بندٕ سُنٛد، أکِس عام غریٖبس، مُفلِسس، نادار بندٕ سُنٛد نفرت اوس لوٗکن ہٕنٛدٮ۪ن دِلن منٛز ترٛاوان۔" پرٛٮ۪تھ کٲنٛسہِ شفاعت، أمِس ہیٚکہِ نہٕ شفاعت گٔژھِتھ۔ کیُتھ مزاجا دیُتُتھ اضدادن۔ خدایا، پتہٕ گوٚو اَمے گروپ منٛز، ییٚمے امام بار منٛز نیران جان۔ ہے، مردن ٲسۍ نہٕ جنان۔ ہے، کیُتھ چھُ مٲلِس ماجہِ، کیُتھ نیک اولاد چھُ۔ ہے، مزاجا کیٛاہ چھُ أمِس؟ أمِس کڑ لیکھ یورٕ، یہِ نا وَنان اورٕ واپس۔ أمِس نہ چھُنہٕ مزاجسٕے منٛز یہِ۔ أمۍ سُنٛد مزاج چھُ مستقل مزاج، چون مزاج چھُنہٕ مستقل مزاج۔ کیٛازِ؟ أمِس چھِ سیٖرتس پٮ۪ٹھ نظر، ژےٚ چھے نہٕ سیٖرتس پٮ۪ٹھ نظر۔ امام زین العابدین علیہ الصلوۃ والسلام ییٚلہِ قحط ووٚتھ مدیٖنس، نفرا اکھ آس، امام چھُ بٲگران، امام زین العابدین، أتھۍ منٛز دورٕ اَتھٕ أمۍ۔ مگر یہِ چھُ گردن تھاوان کُن۔ امام چھُ دِوان، دِوان۔ أمۍ کوٚر عرض، "مولا، ژےٚ نہ حظ پرزٕنوتھس نہٕ بہٕ۔" امامن زن تہِ انسُنی کوٚر، زن نہٕ بوٗزُن۔ کیٛازِ؟ یژھان چھُ یہِ گوٚژھ نہٕ کھٔجل گژھُن، منسُن گوٚژھ نہٕ کینٛہہ، نظر تھاوُن یُکُن۔ امام زین العابدین ترٛووُن بیٚیہِ ہن نظر یُکُن۔ عرض کوٚرُن، "مولا، ژےٚ نہ حظ پرزٕنوتھس نہٕ بہٕ۔" ییٚلہِ أمۍ ووٚن تہٕ ووٚن، تکرار کوٚر، امام زین العابدین دوٚپُس، "مےٚ کتہِ مشکھ ژٕ؟ ژٕ چھُکھ سُے، ییٚمۍ میانہِ پۄپھس کنہِ لایہِ۔ ژٕ چھُکھ سُے، یُس کوف کِس تتھ بالا دَرِ کھوٚت تہٕ پتہٕ اوسُکھ میانہِ پۄپھس لایان کنہِ۔ مگر یاد تھاو، ژےٚ اوسُے سُہ مزاج، سون مزاج چھُ یہِ۔ سٲنِس مزاجس منٛز چھےٚ پرورش، سٲنِس مزاجس منٛز چھےٚ وتھ ہاوٕنۍ، سٲنِس مزاجس منٛز چھےٚ تربیت، مگر تُہنٛدِس مزاجس منٛز اوس نہٕ یہِ۔" روٗدوا یاد؟ پٔرِو وۄنۍ۔ خدایا، جان اختلاطا کوٚر خاک بادن۔ جان اختلاطا کوٚر۔ آب آتش میون کمہِ حالہٕ؟ آب آتش یہ جناب زہرا سلام اللہ علیہا، بلند صلوات۔ جسم بستا مرکب بستا۔ تھوٚد پہمتھ روٗزِو، ؤنِو یہِ۔ جسم جان تیار۔ کوٚرُتھ مخلوق اخلاق، جسم جان تیار۔ یُس مُجاز۔ دَپان ؤنِو میٛانیو بایو ہُنٛد موضوع، آبَس نہٕ نارے، زَرَر خاکَس نہٕ باد کران۔ دَپان خۄدایا، گٔے وٕچھِتھ محیط حکمت چٲنی، گٔے وٕچھِتھ محیط حکمت۔ یِمو سانیو اَن پَڑو، بُزرگوارو، سانیو بڑیو بڑیو، یِمن مےٚ سۭتۍ میٚژ گٔمٕژ، یِمو یہِ کلام اَسہِ تانۍ واتنوو تہٕ یَتھ کٔرٕکھ رٲچھ پننہِ معرفت سۭتۍ، پننہِ اعتقاد سۭتۍ، پننہِ ایمان سۭتۍ۔ حالا یِم ٲسۍ سیوٚد سادٕ پٲٹھی پران۔ حضرت زہرا سلام اللہ علیہا کٔرِن تِہنٛز قبر پُرنور۔ آمین۔ تِہنٛدِس روحس سوٗزِو اکھ صلوات۔ اللہم صل علی محمد۔ یِم مومنہ گُزرے بے اولاد، یِمن نہٕ کٕہٕنۍ، یِمن نہٕ پتھ کُن فاتحہ پرن وول کانٛہہ، مگر تِمن چھُ اُمید سٲنۍ۔ یِم وتن پٮ۪ٹھ موٗدۍ، یِم صحراون منٛز موٗدۍ، مومن، مومنہ، تِہنٛدِس روحس سوٗزِو اکھ صلوات۔ خدایا، جوانو، سٲری ؤنِو علی مرتضیٰ سٕنٛدِ لولہٕ۔ یہِ چھُ کٲشُر ادب، اتھ کٲشرِس ادبس چھِ اَسے رٲچھ کرٕنۍ۔ گٔے وٕچھِتھ محیط حکمت چٲنی، گٔے وٕچھِتھ محیط حکمت۔ فلاسفہ گُمانی جایہِ جایہِ بندو۔ فلاسفہ گُمانی جایہِ جایہِ۔ تنے سپُن خیالُک یوٗنٲنی، تنے سپُن خیالُک۔ گر کہِ حیرٲنی لبن نہٕ زاندو۔ گر کہِ حیرٲنی لبن نہٕ۔ اتہِ ظٲہِر وٲہِم قیاس، حواس پریشٲنی، حواس پریشان۔ عقل گژھان ہیولا۔ وآل محمد۔ چھُ ناو شاہ سُنٛد کٲفی۔ ییٚلہِ ؤنِو استشفاء۔ کافی من استشفاء۔ سُہ حاضر برحق شفایہِ مطلق۔ زوا۔ تاں یا رسول اللہ، یہِ کیٛازِ؟ بے تابی کیٛازِ؟ بے قرٲری کیٛازِ؟ وٕچھِو وۄنۍ۔ أسۍ کَتھ وَنو پنٛنِس پانَس چھِ شیعہ؟ کَتھ وَنو؟ کَمہِ حالہٕ وَنو؟ أسۍ چھِ وَنان، پیروانِ ولایت گٔے تِم، یِم ولایتَس پٮ۪ٹھ برابر پَکَن، یِمو تَسٕنٛز سۄ وَتھ اختیار کٔرمٕژ۔ شیعہ چھِ وَنان تِمَن، یِم امیر المومنین سٕنٛدِس سیٖرتَس پٮ۪ٹھ عمل پیرا چھِ، تِم گژھن نہٕ تٔمۍ سٕنٛدِس موقوفَس ڈالٕنۍ اَکھ رَژھ۔ ہُریمان گژھنَس نہٕ کَرٕنۍ، یہِ تِمو فرموو، تَتھ پٮ۪ٹھ گژھن عمل کَرٕنۍ۔ دٔپِو، اَسہِ ہیوٗ چھُنہٕ عمل کَران۔ یا رسول اللہ، یہِ کیٛاہ حظ بے قرٲری؟ ییٚمِس فِکرِ تَرِ، نہرٕ وارٕ دیٖزیو نہٕ کینٛہہ۔ اس لیے بہٕ وَنَے نہٕ تِم حدیثٕے، بہٕ وَنہٕ ژھوٚٹ ژھوٚٹُے۔ نہرَن پٮ۪ٹھ چھُ۔ یا رسول اللہ، بے قرٲری کیٛازِ؟ یا رسول اللہ، بے آرٲمی کیٛازِ؟ دوٚپنکھ، یہِ چھُ مِزاجس تہٕ مِزاجس، مِزاجس تہٕ مِزاجس اوٚنُس۔ یِم مےٚ نِش بِہِتھ چھِ، یِم چھِنہٕ مُستقل مِزاج۔ یِم مےٚ نِش بِہِتھ چھِ، یِم چھِنہٕ مُستقل مِزاج۔ عرض کروس، یا رسول اللہ، نہ حظ، اَتھ کر حظ وضاحت۔ أسۍ چھِنہ شیعہ، اَسہِ چھِ جلدی تران فِکرِ۔ وۄنۍ گوٚو، أسۍ چھِنہٕ تِتھۍ کینٛہہ، اَسہِ یی نہٕ اَصٕل پٲٹھۍ سمجھ۔ اَسہِ کَڑ واش اَتھ۔ کیٛازِ اَتھ بَنہِ وُنۍ کِلِپ۔ اَتھ نیرِ نہٕ تٲر لَگہِ نہٕ۔ ہے، اَسہِ کَڑ حظ واش اَتھ۔ فرمٲیش کٔرٕن، دوٚپُن، سون حکیٖم، سون حکیٖم، نبی سُنٛد حکیٖم خۄدا، خۄدایَس پَتہٕ میون حکیٖم علی، علی یَس خۄدایَس پَتہٕ حکیٖم بہٕ۔ بہٕ اگر مریض آسہِ، حکیٖم چھُ علی، اگر علی مریض آسہِ تہٕ حکیٖم چھُ نبی۔ عرض کروس، یا رسول اللہ، اَسہِ آیہِ نہٕ، اَسہِ گوٚو کھُر، اَسہِ تار بیٚیہِ کَتھ فِکرِ۔ دوٚپنکھ، وارٕ تھٲیِو یاد، یِم مےٚ نِش بِہِتھ آسان، یِم نہٕ مُستقل مِزاج، مےٚ نہٕ مِزاجَس وَیان، مےٚ نہٕ مِزاجَس وَیان، ہیٚرِ وَنان خۄدا، یِمَن کَر ٹٮ۪ٹھٕ مٮ۪ٹھٕ، مگر یِم توتہِ کَران تی، بوٗزِتھ لاگان، ہاں، وٕچھِتھ لاگان أنۍ۔ مگر علی علیہ السلامس چھُ صفت، اگر 10 میٖل دوٗر تہِ آسہِ، اگر بہٕ ییٚتٮ۪تھ حکمتٕچ کانٛہہ کتھ ونہٕ، تتٮ۪تھ چھُ تٔمۍ سُنٛد مزاج آکار کران، نبیَن کُس آز نسخہٕ دیُت حکمتُک۔ پٔرِو۔ ییٚتہِ ووٚن اَکہِ دۄہ ذٲکرَن أکۍ حدیث غلط، ووٚنُن نہٕ کینٛہہ، بہٕ چھُس تٔمِس سۭتۍ۔ دوٚپُن، کایناتس منٛز چھُنہٕ مےٚ ہیوٗ کٕہٕنۍ۔ بۄنہٕ کنہِ چھِ نفر زٕ بِہِتھ، دوٚپ، ہاے وٕچھ، نعوذ باللہ، ہاے ہاے، نبی تھووُن نہٕ کُنہِ، علی تھووُن نہٕ کُنہِ، کینٛہہ اَتہِ روٗد نہٕ کِہیٖنۍ۔ یِم چھِ بۄنہٕ کنہِ کران۔ واللہ اگر یِم مرثیہ چھِ بوزان، یِم ٲسۍ کران ٹِپ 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 اَتھ نا موبایلَس۔ کیٛازِ کایناتَس منٛز چھُنہٕ اَسہِ ہیوٗ تَگان موبایل چلاوُن۔ یوٗرپ چھُ فیل، یوٗرپ تہِ چھُ فیل۔ کیٛازِ؟ تِم چھِ تٔتھۍ پہرَس چلاوان، یَتھ پہرَس تِمَن چلاوُن۔ اَسہِ تھوٚو خۄدایَن دۄہَس راتَس یِہوٚے کٲم۔ کیٛازِ اَسہِ ووٚن، یہِ چھُ ابلیٖسَن ووٚنمُت، من شر الوسواس الخناس الذی یوسوس فی۔ اے، دوٚپمَے حظ خۄدا صٲبا، اَدٕ حظ کوٚرُے نہٕ مےٚ أمِس سجدٕ، ژےٚ چھے حظ پَتہ مےٚ کیٛازِ کوٚرُے نہٕ سجدٕ؟ اگر ژٕ یہِ وٕنکٮ۪س چھِ بچاوان، دَپان چھُکھ، أمِس کر سجدٕ، مےٚ چھُکھ ژٕ وٕنکٮ۪س وَنان، انک رجیم، مےٚ کوٚرُکھ دفع۔ یاد تھٲیزِ خۄدایا، یاد تھٲیزِ، یِہوٚے کَرِ سۄ کٲم، ژٕ کَرَکھ أمِس تِم عذاب پَتہٕ نٲزِل، مگر تَمہِ ساتہٕ آسہٕ نہٕ بہٕ یاد، مگر بہٕ تہِ بیٚہمَے نہٕ، بہٕ نہ حظ ترٛاوَکھ نہٕ یِم کینٛہہ، أکِس پیٖنٛتِس ترٛاوَکھ نہٕ۔ یُتھُے یِمن جان کانٛہہ ذٲکِر یہِ وَنہِ، یِمن پاوَے بہٕ توٚتام نِندٕر۔ یُتھُے مےٚ باسہِ، یِہِنٛدِ لایق چھےٚ کانٛہہ کَتھ، یِم اَنَکھ بہٕ لال چوک واپس، دَپَکھ، "ہے، بیدار گٔژھِو پاگلو، یہِ حظ چھِ تُہُنٛد کَتھ وَنان۔ یہِ ہا لَگہِ صُبحَس سیوٚد بازرَس منٛز توتہِ کَتھ، توتہِ ہا لَگہِ اوٚڑ گٲنٛٹہٕ ووٚڑ گٲنٛٹہٕ دربارَس۔" یہِ چھُ کھالان، یہِ چھُ أمِس کھالان اوٚتام پٔزرِس نِندٕر۔ کیٛازِ یہِ چھُنہٕ مُستقل مِزاج، أمِس چھِ پَتہ، یہِ چھُ أڑ وَتھ تھٲیِتھ خۄدایَس سۭتۍ، اَکھ اَتھٕ وا چھُن کوٚرمُت مےٚ سۭتۍ۔ خٲر، ذاکر چھُ بِچور وَنان، دَپان چھُ، میون امام حسین چھُ فرمٲیش کران، کائناتس منٛز چھُنہٕ مےٚ ہیوٗ، ہُم کیٛاہ چھِ بۄنہٕ کَنہِ وَنان، العیاذ باللہ، تباہ، نبی تہِ روٗد نہٕ کُنہِ، کُنے روٗد نہٕ کینٛہہ۔ وۄنۍ منٛزٕ گٔے 5-6 مِنٹ، ہُمو چھُنہ اوٚتام غٲبت کٔرمٕژ۔ یہِ ووٚتھُکھ وۄنۍ، دوٚپنکھ، امام حسین علیہ السلامن فرموو، مےٚ چھُ بٔڑۍ بابہٕ رسوٗلِ خۄدا، مےٚ چھےٚ دٮ۪د فاطمے، مےٚ چھُ بوے حسنہِ۔ بوزان چھُو حظ؟ سمجھ چھُوا یِوان؟ دوٚپنکھ، میون ہیوٗ کُس چھُ وۄنۍ؟ یِم کیٛاہ چھِ وَنان؟ ہے، یہِ ہا وَنان صحیح۔ ہے، یہِ ہا وَنان صحیح۔ مےٚ کوٚر دم، زَن نہٕ مےٚ کِہیٖنۍ بوٗز۔ وۄنۍ ییٚلہِ بَتہٕ کھیوٚو، اَمہِ ساتہٕ تہِ ووٚنُکھ، دوٚپُکھ، أمِس حظ گٔیو زبٲنۍ حظ ژَجے حظ، مگر جلدی شُہرُن۔ یہِ ووٚنُن نہٕ واللہ، ییٚمے دٲیرُک قسم، یہِ گوکھ نہٕ برداشت وَنُن، اَسہِ توٚگ نہٕ بوزُن، بلکہِ کیٛاہ ووٚنُکھ؟ أمِس حظ توٚل نیٖرِتھ، مگر جلدی حظ شُہرُن۔ ہُتُتھ کیٛاہ ٲسۍ وَنان؟ ہیو، یہِ ہا پوٚز وَنان۔ ہُتُتھ ہُمِس تھی، یعنی یِمن باسیو سٲنۍ ڈِگنِٹی گژھِ، سٲنۍ شان شوکت گژھِ کم۔ اَمہِ سۭتۍ چھَنہٕ کم گژھان کینٛہہ۔ کُنہِ قٕسمہٕ چھَنہٕ کم گژھان۔ قطعاً چھَنہٕ کم گژھان۔ یِہوٚے چھِ حکمت۔ تَتھ کیٛاہ وجہ چھُ؟ أسۍ چھِنہٕ بایا مستقل مزاج۔ اَسہِ یہِ امیر المومنیٖنَن ووٚن تہٕ أسۍ چھِنہٕ تَتھ پٮ۪ٹھ برابر۔ اَسہِ یہِ یورٕ دُنیا مٲدی پرست لوٗکھ وَنان چھِ، أسۍ چھِ کران تی۔ تہٕ امیر المومنیٖن سٕنٛز کَتھ چھِ اَسہِ مٔشرٲومٕژ۔ أسۍ چھِ ہُمِس سۭتۍ تہِ اَتھٕ واتھ کٔرِتھ۔ یاد گژھِ تھاوُن، وَتھ چھِ اَکٕے کران اِنسانَس آزاد، زٕ وَتہٕ ہٮ۪کَن نہٕ آزاد کٔرِتھ۔ ییٚلہِ دۄن وَتَن منٛزباگ اِنسان کھڑا گژھِ، منٛزباگ چھُ جہنم۔ پتہٕ کوٚت گژھِ؟ اگر أمۍ اَکٕے وَتھ آسہِ اختیار کٔرمٕژ، سۄے وَتھ، اہدنا الصراط، بس، یہِ نہ گژھِ گُمراہ دُنیاہَس منٛز، نہ گژھِ گُمراہ۔ چھُ ناو شاہ سُنٛد کٲفی، شٲفی من استشفا۔ وۄنۍ کیٛاہ چھُ؟ تَلہٕ حظ ؤنِو۔ تِمن مزمن امراض قلبی، تھوٚد پہمتھ ؤنِو۔ تِمن مزمن امراض آسہِ یِمن حۄبہِ شاہ نوٗر۔ آسہِ یِمن حۄبہِ۔ فزادهم الله مرضا۔ تہنٛدے شان، تہنٛدے شان۔ وۄنۍ اگر یُتُے پیوٗنٛت ذٲکرَس مرثی پَران پَران گژھِ، أمِس کیٛاہ کٔرِو تُہۍ؟ تُہۍ ؤنِو، تُہۍ کَتھ لایق چھِو؟ نہ، یُتُے پیوٗنٛت، أتھۍ پٮ۪ٹھ پَرِ نا مرثی، أتھۍ پٮ۪ٹھ گوٚو ٹھیٖک۔ یہِ تۄہہِ وٕنکٮ۪س گوٚو، یی ہیٚکہِ ذٲکرَس تہِ گٔژھِتھ منٛزٕ۔ تٔمِس کیٛازِ یُتُے پیوٗنٛت یا تُہُنٛد کیٛازِ نہٕ کانٛہہ تھاوان یاد؟ تہٕ خٲر پٔکِو، پٔرِو صلوات۔ فزادهم الله مرضا، تہنٛدے شانو، تہنٛدے شانو۔ ڈالنہٕ بغٲر ؤنۍزیو۔ یہِ نہٕ ڈٲلِو۔ دپان محبو، سُہ ہٲدی دَیہِ سُنٛد غازی نٲمی، سُہ ہٲدی دَیہِ سُنٛد۔ امیر المومنین سٕنٛز ذِکر آسہِ۔ خدایا قسم چھِ علی مولا۔ سانٮ۪ن مُشکِلاتن کر آسان۔ آمین۔ یِمو یِمو عزیٖزو، یِمو یِمو بایو، یِمو یِمو احبابو، یِمو یِمو اقرباو، میانیو بایو، یِمو یِمو التماسِ دُعا کوٚر۔ قسم چھِ علی مرتضیٰ علیہ الصلوۃ۔ سارنٕے ہٕنٛدۍ مُشکِلات کر آسان۔ آمین۔ سارنٕے ہٕنٛدۍ جمیع حوٲیِج کر روا۔ آمین۔ مدِ نظر کینٛژھو عزیٖزو التماسِ دُعا۔ پروردگارا، تِم کرُکھ پننٮ۪ن پننٮ۪ن مقاصدن منٛز کامیاب۔ آمین۔ تِہِنٛدۍ جمیع حوٲیِج کر روا۔ آمین۔ سٲنۍ یہِ عزادٲری کر قبوٗل۔ آمین۔ ییٚمہِ ؤریُک سانہِ زندگی ہُنٛد یہِ محرم تہِ سانہِ زندگی ہُنٛد بہتریٖن محرم کر۔ آمین۔ صلوات پٔرِو۔ اللهم صل على محمد۔ أتی ترٛاو مجلس۔ سُہ ہٲدی دَیہِ سُنٛد۔ کیٛاہ کَرٕ، وۄنۍ چھُ گژھان گوٚب پَہَن تھوٚد۔ دَپان، سُہ ہٲدی دَیہِ سُنٛد غازی نٲمِن گوٚو۔ قوتِ الٰہی جلالہ۔ قوتِ الٰہی۔ سُہ ہٲدی دَیہِ سُنٛد، بس۔ سُہ ہٲدی دَیہِ سُنٛد غازی نٲمی۔ تَلہ ؤنِو امیر المومنین سٕنٛدِ شوقہٕ سٲری۔ سُہ ہٲدی دَیہِ سُنٛد غازی نٲمی۔ سُہ ہٲدی دَیہِ سُنٛد۔ قوتِ الٰہی جلال۔ قوتِ۔ سُہ ہٲدی دَیہِ سُنٛد غازی نٲمی، سُہ ہٲدی۔ دپان محبو کرے دُل دُلس جلوس آز پُشتِ مٲہی، کرے دُل دُلس۔ دپان محبوب کھسے آسمانس دشمنے شٲہی، کھسے آسمان۔ شاخ کٔرِتھ ترٛاوِ بیٚہتہِ۔ اللہ تعالیٰ کٔرِنو یہِ زیارت قبوٗل۔ آمین۔ تُہۍ دیٖزیو کانٛہہ۔ پرٛٮ۪تھ اولادن روٚٹ مزاج امیر المومنین سُنٛد۔ مزاج، چوٗنٛکہِ مےٚ کٔر أتھۍ أکسٕے لفظس تھپھ۔ امتزاج، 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 بہٕ چھُس یی ونان تۄہہِ۔ پرٛٮ۪تھ نیٚچویو روٚٹ اکھ اکھ مزاج، اکھ اکھ مزاج، اکھ اکھ مزاج، اکھ اکھ مزاج۔ امام حسین روٚٹ اکھ، حضرت عباس علیہ السلام روٚٹ اکھ مزاج، جناب زینبن تہِ روٚٹ اکھ مزاج۔ تُہۍ دیٖزیو کَن، وۄنۍ ؤنۍزیو تُہۍ۔ نتہٕ وٕچھ ہے تس پننہِ کورِ جناب زینبس، ییٚلہِ پیش ستمن پیش۔ ستمن پیٹھ۔ تھٔچ پھیران معصوم ہٮ۪تھ کوچہِ بازر۔ کِہیٖنۍ نہ ؤنۍزیو نہٕ تُہۍ، بہٕ وَنہٕ پانَے۔ مےٚ دیٖزیو وَدُن۔ بہٕ آسہٕ 20 گام ژٔٹِتھ۔ نہ آسہٕ بہٕ تُہٕنٛدٮ۪ن پونٛسَن، نہ آسہٕ بہٕ تُہُنٛد، تُہۍ گٔژھِو تھوٚد، اَمہِ باپَتھ چھُس نہٕ بہٕ دَروَدَر کینٛہہ۔ اگر تُہۍ بیٖٹھِو، میٛانہِ مۄکھٕ ما تُہۍ یِیِو جنابِ زینب سٕنٛدِ مۄکھٕ۔ ماجہِ کورِ، ماجہِ بیٚنہِ، یِم کَمہِ سٕنٛدِ باپَتھ آیہِ؟ نَتہٕ ترٛایہِ کانٛہہ گَرٕ؟ وٕنکٮ۪س کُس ترٛایہِ گَرٕ؟ نہ، أسۍ دَپوس، یا زینب، اَسہِ تہِ چھُنہ مِزاج سانٮ۪ن کورٮ۪ن یِہوٚے۔ ییٚلہِ اَسہِ چٲنۍ آواز چھِ بوزان، سون مِزاج چھُ وَنان، أسۍ کَتہِ بیٚہمو گَرِ؟ جنابِ زینب پھیریا کوچہِ بازارن تہٕ بہٕ بیٚہمہٕ گَرِ؟ نہ، أسۍ آیہِ وَدٕنۍ۔ تھٔچ پھیران معصوم ہٮ۪تھ کوچہِ۔ تَلہٕ حظ ؤنِو مےٚ سۭتۍ۔ زار، زارے۔ زار۔ باین راتھ دۄہ ودان۔ نہ چھِ مےٚ قسم تگان دِنۍ۔ حاضر رنگِ عباسس راتھ دۄہ ودان ودان۔ میون ہیوٗ کس گوٚو مالہِ میون؟ ییٚتیو مُسافِر بیٚنہِ لٔگۍ۔ جوانو، ویرٕ کران ؤنِو، ودان ودان ؤنِو۔ مےٚ دَپَس وٲرِث علی اکبرس راتھ دۄہ ودان۔ وَن حظ بیٚیہِ۔ سبحان اللہ۔ نتہٕ جناب زینبُن سُہ احوال ستمن پٮ۪ٹھ تھٔج پھیران معصوم ہٮ۪تھ کوچہِ۔ کیٛاہ کرو؟ ہے دوستانو، تۄہہِ کوٚر خۄدایَن، اِمام حسینن کوٚر نظر۔ ییٚمِس وَدُن چھُ، تِم چھِ وَدان ییٚتہِ۔ یِمن اوٚش ہارُن چھُ، تِم چھِ اوٚش ہاران۔ نہ، یِمن کر نہٕ ظُلُم، یِمن وَنہٕ اَکہِ لَٹہِ بیٚیہِ۔ تُہۍ تُلِو پٔتِم نَرِ، یِم نَرِ کٔرِو نٮ۪بر، کٔرِو یَلہٕ جناب۔ وَدان۔ نسا شامٕکۍ ظُلمن ویر أنِتھ بیٚنہِ لٲگۍ۔ نسا راتو سکیٖنہٕ ہٮ۪تھ پھیران کوچہِ۔ پتہٕ جان، پتہٕ جان، در دِلن راتھ دۄہ ودان۔ جناب زینب کٔرنو دیٖن آباد۔ اولادن کٔرنو دیٖن آباد۔ اے جوانو، اے بہٕ لگو بلاے۔ تۄہہِ کٔژِ لٹہِ ووٚنوٕ مےٚ بیٚیہِ وَنہٕ حظ، ووٚنوٕ نا؟ ووٚنوٕ نا؟ بہٕ وَنہٕ یور بنٛد، مگر یُتھُے بنٛد مۄکلٲیِو، ترٛٲیِو نا تٔمِس غریٖب حضرت زینبس اکھ ودن باکھا بنہِ۔ دَپُن حضرت عباس دَپہِ، میانہِ بیٚنہِ چھِ آز تہِ ودان۔ پننٮ۪ن، پننٮ۪ن در دِلن راتھ دۄہ ودان بیمار کربلا سٕنٛدٮ۪ن زٔنۍ راتھ دۄہ ودان۔ یِمو چشمو تۄہہِ ووٚنوُ۔ مےٚ چھُنہٕ باسان اَمہِ زیادٕ چھُ ضروٗرت۔ بہٕ تہِ گوٚو سیر، بہٕ تہِ گوٚو سیر، واللہ گوٚو سیر۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت۔ مگر مےٚ دیٖزیو تُہۍ یہِ وَننہٕ۔ اگر تُہۍ مےٚ وَننہٕ دِیِو نا، تُہۍ وٕچھِو، تُہۍ ؤدِوا کِنہٕ نہٕ۔ ؤلِو، کٔرِو دوستدارو۔ وۄنۍ نِمو تُہۍ رضا صٲبَس نِش۔ تٔمۍ سُنٛد روح تہِ اَنو یور۔ دَپان رضا صٲب، دوستدارو، اکھ گوٚو رشتہٕ دار، بیٛاکھ گوٚو شاگرد، بیٛاکھ گوٚو استاد، بیٛاکھ گوٚو روحٲنیتُک سرپرست۔ ییٚمہِ سٕنٛدِس وننس منٛز اثر آسہِ، زانُن گژھِ أمِس چھُ کیٛاہ تام روحٲنی کنیکشن أمِس سۭتۍ، یتھ نہٕ زمانن زانٛہہ قدر کٔر۔ دوٚپُن، یہِ دگ سرحد بہ سرحد کایناتس شےٚ جہاتن پھیٖر۔ یہِ دگ سرحد بہ سرحد کایناتس شےٚ جہاتن پھیٖر۔ کۄس دگ؟ بٲے دۄکھ جناب زینب۔ پوٚتُر دۄکھ جناب زینب۔ نہ، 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 ودان، ودان وۄنۍ۔ وۄنۍ سُہ زولان پانس درٛایہِ زینب آیتِ تطہیر۔ دوٚپنَس، ہے بٲے صٲبا، ہے لٔجیا زینب، ہے چون بدن پیٚیا کربلا، ہے چون بدن پیٚیا کربلا، ہے لٔجیا بیٚنہِ یَتھ بدنس۔ ہاں، وۄنۍ سُہ زولان پانس درٛایہِ۔ ادا چھَس بہٕ آیتِ تطہیر، مگر بیٚنہِ چھَس نہ چٲنۍ۔ بیٚنہِ چھَس نہ چٲنۍ۔ بیٚیہِ کیٛاہ؟ نِیا کانٛہہ بے حیا نوٗرٲنۍ ژادر، سیدِ عالم۔ مگر دوستدار، یِہوٚے آسٮ۪س ووٚنمُت۔ میٛانہِ بیٚنہِ کیٛاہ ووٚنُے بہٕ یہِ زوتھ صبرس؟ ژےٚ چھی پتہ، بدن نہ چھُنہٕ پتہٕ حرکت کران کینٛہہ۔ مگر چٲنۍ بٲے کٔر حرکت تَمہِ ساتہٕ۔ حضرت عباس گُلیو تہِ کٔر حرکت تَمہِ ساتہٕ۔ تَمہِ ساتہٕ جوان اوس۔ ییٚمہِ ساتہٕ جناب زینب ژادر نِوان اوس، تَمہِ ساتہٕ اوس حرکت گژھان۔ نِیا نوٗرٲنۍ ژادر سیدِ عالم۔ جناب سید شہدا ونان، أمِس چھُ مےٚ مزاج تھوٚومُت، مستقل مزاج رٲچھ۔ یہِ کِتھ پٲٹھۍ توٚر فِکرِ؟ یہِ ووٚن اَمہِ ساتہٕ رٲوِیَن، ہے، ییٚلہِ ہا نار لوٚگ خیمَن، ہے، ییٚلہِ ہا جناب زینب بایو، بایو کران اوس۔ جناب زینبس ٲسۍ ہٮ۪وان۔ حضرت عباس سٕنٛدۍ کُلۍ ٲسۍ گرا وۄتھان تہٕ گرا۔ پتہٕ ٲسۍ جوان، پتہٕ ناد کورِ مالٮ۪ن لینہٕ کران تہٕ وَدان۔ پتہٕ شریف مالِس دۄہ راتھ ودان۔ مےٚ یہِ کرُن اوس، مےٚ یہِ وٕچھُن اوس، تہِ وُچھ مےٚ۔ مےٚ چھُنہٕ اَمہِ زیادٕ وُچھُن۔ مگر صبر۔ عشرت تتھ شامس منٛز، ییٚتہِ جناب زینبس ستمن پٮ۪ٹھ پھیران معصوم ہٮ۪تھ کوچہِ۔ تُہۍ ہا دیٖزیو کَن۔ نسا امام حسینس نوٗر سرس دۄہ راتھ ودان۔ بس وَدُن کٔرِتھ۔ وَلہٕ بہٕ دِمو تۄہہِ شام۔ مےٚ چھَنہٕ اوقات۔ بہٕ چھُس داغہٕ لد اِنسان۔ مگر داغ گژھِ نہٕ حضرت زینب سُنٛد آسُن۔ داغ گژھِ نہٕ حضرت زہرا سُنٛد آسُن۔ دُنیا کٔرۍتن کینٛہہ، مگر اَتہِ گژھِ نہٕ، بُتھ گژھِ نہٕ حضرت زہرا پھِرٕنۍ۔ بہٕ نِمو تُہۍ شام، اگر تُہۍ یِیِو مےٚ سۭتۍ۔ ییٚلہِ جناب زینب شام کِس اَتھ بازرَس منٛز أنِکھ، یہِ کُس وَنہِ شامُک سفر چھُ کرٛیوٗٹھ؟ یہِ کُس وَنہِ؟ تۄہہِ نہ چھُسو نہٕ بہٕ بُزرگو وَنان کینٛہہ۔ بہٕ وٕچھِ یِمَن جوانَن، یِمَے آے، یِم کیٛاہ کَرِ آز؟ اَپارِ چھِ ماجہِ کورِ، ماجہِ بیٚنہِ بِہِتھ، یِمَن کِژھ وَنہِ یہِ کَتھ باتھ؟ شام کُس وَنہِ شام چھُ کرٛیوٗٹھ؟ تۄہہِ بوٗزوٕ آز تام یُتُے یوت شام، الشام، الشام، الشام۔ یُتُے بوٗزمُت؟ یُتُے بوٗزمُت چھُو نا؟ ؤلِو بہٕ وَنو شام کیٛاہ گوٚو۔ ییٚلہِ شامُک بازر ووت، حضرت سکینہ آیہِ برونٛہہ کُن۔ جناب، حضرت سکینہ برونٛہہ کُن۔ ییٚمِس ییٚمِس سمجھ یِیو، سُہ پٔرِو یقیٖن۔ مےٚ چھُ یقیٖن حضرت زینبس پتہٕ ودنس گژھِ نہٕ تھپھ ییٚتہِ کینٛہہ۔ عرض کوٚرُن، تحفے۔ تحفے۔ دپان ہے، خۄدا چھُ مُسافِر سُنٛد دُعا جلدی قبوٗل۔ نا جوانو، وُنہِ کوٚت گوٚو؟ یُس یہِ وَنان اوس، تٔمِس شہیٖدس ٲس آز وہرٕ وٲنٛس۔ علامہ راشد عباس مُلتان کہِ۔ خۄدا کٔرِن تٔمِس با غلامانِ جناب حضرت عباس محشوٗر۔ تٔمۍ سٕنٛز قبر کٔرِن پُرنوٗر۔ بس، کیُتھ اۄستاد۔ مےٚ چھُنہٕ اَمہِ زیادٕ عرض کَرُن۔ ہے پۄپھے، دَپان ہے خۄدا چھُ مُسافِرَن ہٕنٛز دُعا کَران قبوٗل۔ پوٚک برٛونٛہہ۔ عرض کوٚرُن، ہے بٲے صٲبا، بٲے صٲبا، دَپان ہے خۄدا چھُ یِمَن مُسافِرَن ہُنٛد بوزان۔ پٔکۍ برٛونٛہہ کُن، پٔکۍ برٛونٛہہ کُن۔ آیہِ حضرت اُمہِ کُلثوٗمَس، دوٚپنَس، پۄپھے، دَپان ہے خۄدا چھُ یتیٖمَن ہُنٛد دُعا کَران قبوٗل۔ جناب زینبَن أنۍ برٛونٛہہ کُن۔ ہے، مےٚ چھُ یقیٖن، واللہ گژھِ نہٕ وَدنَس کانٛہہ۔ بہٕ چھُس دَپان، ییٚمِس نہٕ سمجھ یی، تیٚلہِ چھُ بیٚیہِ قٕسمت باد، بہٕ کیٛاہ کَرٕ؟ بہٕ کیٛاہ کَرٕ تیٚلہِ تَتھ دِلَس؟ حضرت زینب۔ ہے، ووٚنمَے دۄہَس یتیٖمی۔ ہے، ژےٚ کیٛاہ ہے، چھُ مُسافِرَن ہُنٛد دُعا گژھان قبوٗل۔ ہے، پۄپھے، ہے، پۄپھے، لَگنٲے اَتھٕ خۄدایَس۔ خۄدایا، وۄنۍ دِتَن حضرت سکیٖنہ۔ کٔرِو وَدُن، ہے، تُہۍ ہیٚکِو جناب۔ کٔرِو أمِس مظلوٗم کورِ وَدُن۔ ہے جوانو، وۄنۍ کُس وَنہِ تۄہہِ شام یُتھ، یُتھ یہِ کوٗر وَنان چھےٚ؟ ہے بَباے، ہے پَگاہ گژھِ خۄدایَس، ہے بہٕ ہا گژھُس وۄنۍ مَرٕنۍ۔ ہے بہٕ ہے وٕچھان چھُ وۄنۍ شامَس قۄربان۔ اللہ اکبر۔ بس۔ ہے بس ہا بس۔ یِہوٚے ہا وَدُن، یِہوٚے ہا۔ ہے بلاے لگو یہِ۔ ؤتھِو، ؤتھِو، ؤتھِو۔ ؤتھِو، ؤتھِو۔ اگر کٲنٛسہِ گرس چھُنہ پردٕ مران، کورِ تۄہہِ پتہٕ ودان نہٕ کینٛہہ۔ آز گوٚو 2 رٮ۪تھ ودان، نہ تھکھ چھُنہٕ ودنس گژھان کینٛہہ واللہ۔ برابر چھُ ستم تہٕ مصیبت یاد گژھان۔ ؤلِو تُلِو اَتھٕ، مۄنٛگور دَپوس، یہِ ہسا آسہِ شام کینٛہہ۔ یہِ قسم جناب تۄہہِ نِش واتان۔ اَسہِ تہِ گژھِ آیندہ شامٕچ زیارت کٔرِتھ۔ یِمن مول موج چھُ دُنیا تھوٚمُت۔ یِمن مول موج چھُ تِمن جوانن کر مول موج توفیق عطا۔ ییٖتٮ۪ن والٮ۪ن ہے، بہٕ ہا وَنو زور۔ اگر تُہۍ یہِ معاملہٕ دِیِو پَنُن اَتھ بہٕ پَرٕ پانہٕ۔ یہِ درٛاے شام نٮ۪بر۔ شام نٮ۪بر درٛاے حضرت حسین۔ اَمہِ بازرٕ نٮ۪بر درٛاے۔ کیٛاہ کوٚرُن بوزارو؟ ہے، حضرت زینب آسیو۔ بہٕ پَرٕ پانہٕ، تُہۍ ؤنِو۔ ہواہَس سۭتۍ چھِ کَتھ کَران، ماحولَس سۭتۍ چھِ کَتھ کَران۔ تہٕ تانۍ پیٚیَس نظر جناب امام حسین طرف۔ دوٗرِ روٗد۔ کِہیٖنۍ ؤنۍ نہٕ، بہٕ وَنہٕ پانَے۔ ییٚلہِ دوٗرِ روٗد، آلو لویمَس۔ ووٚدنَس اَمہِ نیزٕ پٮ۪ٹھ میٲنۍ ستم وُچھنَس بیٚنہِ لٲج۔ بابن پٔتمہِ گژھ تُہۍ ؤنِو۔ یِمن تَگہِ تہِ وَدُن۔ دوٚپنَس بایو، بہٕ آسَے، بہٕ آسَے ییٚتی پرٛارٲنی، بہٕ آسَے ییٚتی۔ اَہَن تہٕ وَنو۔ بہٕ دۄکھ وَنَے۔ میانہِ بایہِ، بہٕ پرٛارے ییٚتی، بہٕ نہ گژھٕ نہٕ کُنُے۔ مطلب، حِساب چھُ بٔرِتھ۔ ووٚن جناب زینب بٲیِس، ہے بٲے صٲب، بہٕ تھٔکِتھ۔ ہے بٲے صٲب، بہٕ تھٔکِتھ۔ نہ، بلکہِ ووٚننس، بایا، اگر قیامت کِس صُبحس تام چٲنِس اَتھ سرس پکناون نا، یاد تھٲیزِ، یہِ زٔنۍ دَپان، أسۍ چھِ پتہٕ پتہٕ۔ بس ناو تہِ بنٛد کٔرِتھ، أسۍ چھِ پتہٕ۔ ییٚلہِ حضرت سکینہ سلام اللہ علیہا بٲنٛگۍ وانَس منٛز ٲس، مےٚ چھُ مُتقِن سوال، کَتھ وَنہٕ بس۔ پَتہٕ کَرو تٔتھی ترٛاوو مجلِس، زیادٕ چھُنہٕ مےٚ پَرُن۔ مےٚ ووٚن، زٕے بنٛد پَرٕ بہٕ، پَرنو اَمہِ زیادٕ۔ مےٚ اوس ژیر۔ مٲنۍتو، مُسافِر پیٚیہِ مَرِ۔ بیکس پیٚیہِ مَرِ۔ ہاے، ہاے۔ لاچار پیٚیہِ مَرِ۔ او جوانو، او مےٚ دیٖزیو وَدان وَدان جواب۔ اگر ییٚتہِ غریٖب کانٛہہ مَرِ، ترٛاو حضرت عباس، تٔمِس ترٛاو نا کۄلہٕ بۄچھِ نِش۔ تٔمِس ترٛاو نا۔ مگر اگر نہٕ تۄہہِ یہِ دِل چھُو مانان کینٛہہ، تۄہہِ یہِ چونہِ ترٛووُتھ بٲے وان۔ اَسہِ اوس نہٕ اَمہِ وجہ پایا پایا کِہیٖنۍ۔ أمِس کورِ کیٛاہ اوس یِہوٚے کورِ۔ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ۔ اے پۄپھے، اے ژٕ اوسُکھ مےٚ وَنان پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ بابہٕ جی۔ اے مےٚ نَے چھُنہٕ بابہٕ یہِ کوٚرمُتُے۔ میٲنِس بابَس نَے چھُنہٕ أکِس ساتَس مےٚ وغٲر لگان۔ مےٚ وغٲر چھُ سُہ أکِس ساتَس لگان۔ اے یہِ کوٗتاہ مُصیٖبت چھُ میانہِ زٔمیٖنَس۔ مگر یِہوٚے چھُ سبق، یِہوٚے چھُ سبق۔ ییٚلہِ امام حسین صٲب واپس آو مدیٖنہٕ، پتہٕ ووٚن أمِس مدیٖنہٕ کیو لوٗکو، دوٚپمَس، "سَتھ کیٛاہ گُزرے؟ سَتھ کیٛاہ گُزرے؟" دوٚپنَس، "کِہیٖنۍ۔" دوٚپَس، "آگا، اَسہِ بوٗز شام۔" دوٚپنَس، "کانٛہہ شک چھُنہٕ۔" "اَسہِ بوٗز شام۔" دوٚپنَس، "کانٛہہ شک چھُنہٕ۔" عرض کوٚرُس، "کانٛہہ مُصیٖبت یاد؟" حضرت اللہ دِنس پیٚیہِ لۄکچہِ کورِ کُن نظر۔ جوانو، او یتھ گرس منٛز لۄکٕٹ کوٗر چھےٚ نا، میٲنِس کورِ چھُ نہٕ باسان کینٛہہ۔ امام زین العابدینس تھٲو نظر أمِس کورِ۔ أمِس ووٚنُن، دوٚپنس، "ژےٚ یہِ دۄد ژھانٛڈان، ژٕ کیٛاہ کران؟" دوٚپنس، "بہٕ حض چھُس ماجہِ نِش بہٕ حض وَنہٕ ژٕ کَتھ۔" امام زین العابدینن ووٚنُس، دوٚپنس، "مےٚ مہ یی وَنان کٔرِتھ۔ زبان چھُنہ گرٕ گژھُن کینٛہہ۔ اللہ اکبر۔ ہے، بہٕ وَنو، بہٕ وَنو۔ بہٕ چھُس برابر وَدُن، مگر یِمن تھَپھ۔ مگر نہٕ ظُلُم یِمن۔ بہٕ وَنہٕ یہِ اَکھ جُملہٕ بیٚیہِ۔ عرض کوٚرُس، یا اِمام، تۄہہِ کیٛاہ گوٚو سَختر؟ دوٚپنَکھ، ییٚلہِ پۄپھَن ووٚن، یا میٛانہِ یزیٖد چھُ دَپان، گٔژھِو گَرٕ۔ مگر بہٕ نا گژھٕ ہے نہٕ گَرٕ یِتھ پٲٹھۍ۔ یزیٖدَس ووٚن، ژےٚ چھُے لوٗٹہٕ سامان اَسہِ نیوٗمُت۔ سُہ دِ واپَس۔ مگر تَتھ منٛز کیٛاہ اوس؟ تَتھ منٛز آسہٕ کینٛہہ ژادرٕ۔ ییٚلہِ ژادرٕ بٲگران بٲگران گوٚو، اللہ اکبر۔ مےٚ ہُرے ژادرو منٛز اَکھ ژادر۔ اَتھ ژادرِ کیٛاہ کوٚر امام زین العابدیٖنَن؟ یہِ تھوٚوُن بادشاہَس۔ جوان چھُ وَدان۔ ییٚلہِ دوسَن پٮ۪ٹھ تھوٚوُن، درٛاو بٲنٛگۍ وانہٕ نٮ۪بر۔ درٛاو بٲنٛگۍ وانہٕ نٮ۪بر۔ اَمہِ کُن صُبحن کوٚرُس آلو۔ اے، بیٚیہِ اور کُن گژھان۔ دوٚپنَس، پۄپھے، تۄہہِ دوٚپوٕ مےٚ سارنٕے دِ اَکھ اَکھ ژادر۔ مگر مےٚ ہسا اوس اَکھ ژادر۔ ہے، یہِ حض دِمہٕ بہٕ تٔمِس، ییٚمۍ سُنٛد یہِ چھِ۔ یہِ کَتہِ جوانو؟ آو حضرت سکیٖنہِ قبرِ پٮ۪ٹھ۔ نہ، مگر جوانو، أتی ترٛاو وۄنۍ۔ مگر أتی ترٛاو۔ اگر اوس خریٖدٕ کینٛہہ۔ کۭتیٛاہ کورِ مٲلۍ آسن لِکھمٕتۍ فریاد۔ کۭتیٛاہ ژاٹہٕ مٲلۍ آسن لِکھمٕتۍ فریاد۔ ییٚلہِ ژاٹہٕ ترٛووُکھ کمرِ پٮ۪ٹھ، آلو کوٚرنس۔ دوٚپنَس، قبرِ منٛز کٔرِو آواز۔ او بھائی صاحب! دوٚپُن، مرنہٕ وِزِ تہِ ؤنِن اَکٕے کَتھ۔ دوٚپُن، میٛانہِ بٮ۪مار بایو، مےٚ دَپیو۔ مشکلاتن کر آسان۔ سٲنۍ جمیع حوائج کر روا۔ اَسہِ سارنٕے کر امام حسین زیارت نصیب۔ اَسہِ سارنٕے کر جناب زینب سٕنٛز زیارت نصیب۔ از نارِ جہنم کر آزاد۔ رزق کر روزی۔ پروردگار، آغا صٲبٕنۍ قبر کر پُرنوٗر۔ آمین۔ پننٮ۪ن امواتن اسلافن ہٕنٛز قبر کر پُرنوٗر۔ آمین۔ دوٚپنس کوٗرِ، یہِ دِکھا بہٕ۔